آ غفار چاچا، مےٚ باسان اسہِ لگہِ نہٕ یہِ رانٹس اتھِ کُنے۔ اتے مےٚ آسہِ، مےٚ باسان، شاہد صٲب تہِ کھیوٚمُت۔ أسۍ کیٛاہ کرو یتھ جنگلس منٛز وۄنۍ؟ أسۍ کوٚت تام پکو؟ مےٚ باسان اسہِ پیٚیہِ واپس نیرُن گامس کُن۔ أسۍ کیٛاہ کرو غفار چاچہِ ییٚتہِ؟ أسۍ تہِ تھٔکۍ وۄنۍ ژھانڈان ژھانڈان۔ آ سیارٕ گوٚبرا، اگر تُہۍ تھٔکوٕ، نیٖرِو گرٕ تُہۍ۔ بہٕ ما ہٮ۪کہٕ گرٕ گٔژھِتھ کُن زوٚن۔ بہٕ کتہِ گژھٕ ژھوٚرُے گرٕ؟ مےٚ چھُ شاہد صٲب نیُن، گرِکٮ۪ن کیٛاہ وَنہٕ، سُہ کتہِ چھُ شاہد صٲب؟ سۄ رانٹس زن کھیٚیہِ تٔمِس۔ بہٕ ہا ژھانڈان نیٚچوٗ، بہٕ نا گژھٕ نہٕ کُنُے زوٚن گرٕ۔ اے بادشاہ سلامت، اے بہٕ چھُس تُہُنٛد شُکُر گُزار۔ لاکھ لاکھ شُکُر تٔمِس خۄدایَس کُن، ییٚمۍ تُہۍ یوٚت سوٗزوٕ۔ عین موقعس پٮ۪ٹھ پیٚوٕ تُہۍ وٲتِتھ۔ یہِ رانٹس کھیٚیہِ ہا نتہٕ مےٚ وٕنکیٚسٕے۔ یہِ ٲس تیار، أمۍ اوس ووٚتھمُت ژُرۄتھ تیار مرنہٕ خٲطرٕ۔ اے وۄنۍ کیٛاہ کرٕ ہا بہٕ؟ مگر بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار، تُہۍ وٲتوٕ عین موقعس پٮ۪ٹھ۔ آ اِنسانا، ژٕ چھُکھا اِنسان کِنہٕ چھُکھ کھرسان؟ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ یور جنگلس منٛز کران؟ رانٹس نا ترٛاوِہی نہٕ ژےٚ، اگر نَے تِم اِنسان مےٚ سمکھیے۔ تِمو دوٚپ مےٚ، دوٚپُکھ، اَسہِ نیوٗ رانٹسٕے شُر۔ وۄنۍ سمکھیوکھ مےٚ ییٚتہِ ژٕ تہِ۔ ژٕ کر کٲم، پکھ، بہٕ نِمتھ ژٕ تِمن اِنسانن نِش۔ کھَس ژٕ میانٮ۪ن شانن پٮ۪ٹھ۔ اے بادشاہ سلامت، بہٕ نہ حظ آوُس نہٕ پانہٕ یتھ جنگلس منٛز کِہیٖنۍ۔ یہِ رانٹس آیہِ توٗرۍ گامس منٛز۔ أمۍ حظ کوٚر مےٚ ژھل۔ أمۍ دوٚپ مےٚ، دوٚپُن، بہٕ چھُس تۄہہِ پۄپھتٕر بیٚنہِ۔ أمۍ نیوٗس بہٕ تتہِ تُلِتھ۔ مےٚ حظ چھِ کوٗر گرِ کُنے زٔنۍ۔ یہِ حظ چھِ مےٚ دَپان، وۄنۍ مےٚ سۭتۍ کَرٮ۪کھ خاندر۔ اگر نَے خاندر کَرٮ۪کھ، بہٕ کھٮ۪مَتھ ژٕ۔ بہٕ کیٛاہ کَرٕ وۄنۍ؟ ہاے بیوٹی جانو، نَے یہِ کیٛاہ گوٚو؟ یے گوٚو طوٗفان۔ نَے یِتھ کٔنۍ ماحول گژھان خراب چھُ، ژےٚ پَزِ نہٕ یِم پَلو لاگٕنۍ، ژٕ جوان کوٗر چھَکھ۔ ہۄتھ چھُ ژےٚ لِپسٹِک تہِ کوٚرمُت قہر، زَن چھُے خوٗن لٲرِتھ یِمَن وٕٹھَن۔ نَے فُل پَہَن شَلوارا لٲگۍ زِ ہا۔ ہاے آنٹی، نَے ژٕ آسہِ ہَکھ نا پنٛنٮ۪ن دۄہَن لاگان جوٲنی منٛز۔ وۄنۍ گوٚو، آز چھُ فیشنٕے یِہوٚے، آز ہے زمانہٕ یُتھُے۔ آز چھِ پٮ۪وان لاگٕنۍ یِمَے پَلو۔ یہِ نہ حظ چھُنہٕ خوٗن، یہِ حظ چھِ لِپسٹِک مےٚ وٕٹھَن موٚتھمُت۔ آز چھُنہٕ فیشن، آز چھُ پٮ۪وان فیشنَس پٮ۪ٹھٕے پَکُن، وۄنۍ کیٛاہ کَرو؟ ہے انسپیکٹر صٲب، ہے تُہۍ کٔرِو کوٗشِش وۄنۍ جلدی جلدی ییٚمہِ جنگلہٕ منٛز نیرنٕچ۔ ہے یِنہٕ وۄنۍ سُہ صحبی آسہِ پکان، ہے سُہ کتہِ ترٛایہِ پتہٕ اَسہِ یَلہٕ؟ أسۍ نیرو، أسۍ پکو جلدی جلدی پہم، پتہٕ گژھِ ژیر۔ ییٚتہِ چھِ باقٕے جانور۔ ہے نذیر احمد، ہے گابرٕچ چھنہٕ کٕہٕنۍ تہِ ضروٗرت وۄنۍ۔ ہے سُہ سٕہہ گوٚو، تٔمۍ ترٛٲے أسۍ یَلَے، تٔمِس آو اَسہِ پٮ۪ٹھ آر۔ سون آر آوُس، سُہ کتہِ ترٛاوِ ہا نتہٕ اَسہِ یَلہٕ؟ کینٛہہ چھنہٕ گابرٕنٕچ ضروٗرت، پٔکِو تُہۍ آرام سۭتۍ، کینٛہہ پرواے چھُنہٕ۔ ہے بادشاہ سلامت، تُہۍ پٔکِو وۄنۍ جلدی جلدی تِمن اِنسانن نِش۔ ہے بہٕ گژھٕ ہا تِمنٕے نِش، تتہِ پٮ۪ٹھ گژھٕ بہٕ تِمنٕے سۭتۍ گرٕ۔ آ مگا، آ آز ترٛاو ژٕ بیٚیہِ یتھ جنگلس منٛز کُنے زٔنۍ۔ آ آز آوُے ؤسیٖل ژےٚ ییٚمہِ جنگلُک یہِ بادشاہ۔ آ نتہٕ آسہِ ہس مےٚ شِکار کوٚرمُت وٕنکٮ۪س۔ آ کینٛہہ نہ چھُ پرواے، گژھ وٕنکٮ۪س گرٕ۔ آ بہٕ یِمہٕ بیٚیہِ وۄنۍ گامس منٛز۔ تۄہہِ تُلو بہٕ ترٛپھِر تۄہہِ اِنسانن۔ اَکہِ اَکہِ کھٮ۪مہو تۄہہِ وۄنۍ بہٕ، تۄہہِ اَنہٕ نہٕ بہٕ جنگلس منٛز کینٛہہ، تُہۍ کھٮ۪مو بہٕ گامس منٛزٕے وۄنۍ۔ ہے انسپیکٹر صٲب، ہے مےٚ باسان سۄ رانٹس یی نہٕ وۄنۍ گامس منٛز بارِ دُبار کِہیٖنۍ تہِ۔ اگر یہِ سٕہہ تور گوٚمُت اوس تٔمِس رانٹسہِ، سۄ رانٹس کتہِ یی وارِ دُبار گامس منٛز؟ ہے سٕہہ تٔمِس ختم کرِ، مےٚ باسان وۄنۍ گژھِ سۄ زِندَے ترٛاوُن۔ غفارا، کما بیکل کتھ چھُکھ ژٕ کران؟ ژٕ کیٛاہ وَنان تُہۍ گٔژھِو واپس گرٕ؟ یِمے شُرۍ چھِ۔ ووٚنُن وۄنۍ بِچارِ تھوٚکمُت آسہِ۔ مےٚ چھُے نا ژےٚ وعدٕ کوٚرمُت گرِ۔ شاہد صٲب گژھِ صحت سلامت گرٕ واتُن۔ کینٛہہ نہ چھُ پرواے۔ پٔکِو برونٛہہ برونٛہہ، وُنہِ نہ چھِ کتھے۔ پٔکِو تُہۍ۔ آ غفار چاچا، آ گُل کاکا چھُے پوٚز ونان۔ آ ژےٚ لوٚگ یہِ سیار صٲبُن لوٚگ ژےٚ دِلس۔ آ یہِ بِچور چھُ وُنہِ شُرُے۔ آ کینٛہہ نا پرواے، دِ معٲفی۔ آ گٔے سا غلطی، پٔکِو برونٛہہ برونٛہہ، کینٛہہ نا پرواے۔ أسۍ نا تھٔکۍ نہٕ۔ بادشاہ سلامت، ہوٗکۍ مےٚ باسان اِنسان زٕ ژور چھِ پکان۔ أسۍ گژھو یِمنٕے نِش۔ تُہۍ ترٛٲیِو مےٚ یِمنٕے نِش۔ اَتہِ پٮ۪ٹھ گژھٕ بہٕ یِمنٕے نِش گرٕ۔ مےٚ باسان بادشاہ سلامت، یِم آسن میانے گامٕکۍ نفر۔ یِمنٕے اوس اوٚنمُت رانٹسہِ سُہ شُر تُلِتھ۔ أسۍ گژھو یِمنٕے نِش۔